بِریانی، تِہُنٛد کیٛاہ چھُ ناو؟ اَسہِ چھِ خٲلی ناو یَتھ کشمیٖری بِریانی۔ نہ، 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 کَباب بِریانی، کَباب۔ بیٚیہِ ترٛٲوِتھ راتھ کِس گوٗرۍ نیران کُنہِ جایہِ ما آسہِ پاورَس لوٚگمُت کاو واو سۭتۍ۔ کاو واو برابر۔ اوہ، اوہ۔ ہے گایز، السلام علیکم ورحمۃ اللہ۔ اُمید چھُس کران سٲری آسان اَصٕل پٲٹھۍ، خۄش پٲٹھۍ۔ بہٕ تہٕ مام ٲسۍ راتھ بارہمولہ، ژیٖرۍ اوس گرٕ یُن اَسہِ، تو واریاہ لیٹ گوٚو۔ ییٚتہِ ٲسۍ اَسہِ أکِس جایہِ ریلیٹِو، مامَن ووٚن أسۍ گژھو توٗرۍ راتَس۔ وۄنۍ ٲسۍ أسۍ ییٚتی راتَس، وٕنکیٚنَس بجے تقریٖباً 11۔ مام چھُ وَنان وۄنۍ نیرو گرٕ، أمِس وَنے مےٚ بیٚہمو کِنہٕ بیٚہمو ماما؟ نہ، وۄنۍ گوٚو ژیر واریاہ۔ اچھا، ژیر گوٚو، مےٚ باسان بیٚہمو۔ ژےٚ کیٛاہ غرض چھُے بیٚیہِ آز؟ اچھا، نہ، وۄنۍ نیرو۔ تو اَسہِ چھُ گژھُن گۄڈٕنٮ۪تھ مین ٹاوُن کۄپوارہ، تَتہِ چھِ اَسہِ کینٛہہ کٲم۔ تُہۍ روٗزِو اَسہِ سۭتۍ جُڑِتھ۔ Let's start the video. تو فاینلی دوستو، بہٕ ووتُس مین ٹاوُن کۄپوارہ۔ یہِ چھُ سجاد بھائی، سجاد بھائی ہاے کر۔ یہِ گوٚو سمیٖر بھائی۔ سمیٖر بھائی، چوٗنٛکہِ یُتھُے بہٕ کۄپوارہ واتہٕ، تۄہہِ چھُو پَے، بہٕ چھُس کھٮ۪وان بِریانی سجاد بھایَس تہٕ سمیٖر بھایَس نِش۔ یِہٕنٛز بِریانی چھِ مےٚ واریاہ فیورِٹ۔ تو مام کھیٚیہِ سمیٖر بھایَس نِش، بہٕ کھٮ۪مہٕ سجاد بھایَس نِش۔ لگٲیِو تُہۍ بِریانی تیٚلہِ۔ یِہٕنٛز بِریانی چھِ الگٕے مَزٕ یِوان یار۔ ریسٹورنٹَس پٮ۪ٹھ چھُس نہٕ بہٕ گژھان کینٛہہ، مگر یِمَن نِش چھُس یِوان بِریانی کھیٚنہِ۔ یہِ گٔے سمیٖر بھایی بِریانی۔ بہٕ چھُس نہٕ ریسٹورنٹَس پٮ۪ٹھ گژھان کینٛہہ، مگر یِمَن نِش چھُس یِوان یار، یِہٕنٛز بِریانی چھِ الگٕے مَزٕ یِوان۔ آپ کا کیا نام ہے؟ محمد سمیع۔ محمد سمیع، آپ کا بھی نام ہے سمیع۔ کہاں سے ہو؟ یوپی سے۔ یوپی سے، اچھا۔ یہاں کیا کام کرتے ہو؟ جل گوشت بیچتے ہو؟ اچھا، کیسا چلتا ہے کام؟ اللہ کا شکر ہے۔ لوگ کیسے ہیں یہاں کے؟ لوگ بھی بڑھیا ہیں۔ اچھا، یوپی سے ہو آپ؟ اچھا، ژٕ وَن تہٕ سمیٖر بھائی، چٲنۍ بِریانی چھِنہ، اَتھ کیٛاہ چھُ ناو؟ یِتھ پٲٹھۍ حیدرآبادی بِریانی چھِ آسان وغیرہ، چٲنۍ بِریانی۔ سُہ تہِ کٲشِر بِریانی۔ نہ، نہ، بیٚیہِ کیٛاہ؟ نہ، نہ، کباب بِریانی، کباب بِریانی۔ سجاد صٲب، ژٕ کیٛاہ چھُکھ وَنان، اَتھ کیٛاہ چھُ ناو، سجاد صٲب؟ یَتھ وَنان کشمیٖری فاسٹ فوڈ۔ آ، یہِ کشمیٖری فاسٹ فوڈ وَن یار، کٲشِر پٲٹھۍ کیٛاہ ناو؟ کٲشِر پٲٹھۍ کیٛاہ وَنان اَتھ؟ کٲشِر بِریانی۔ اچھا، آپ بھی یوپی سے؟ جی۔ کیسا لگا ہمارا کشمیر؟ یہاں کے لوگ کیسے ہیں؟ اچھا، بہت اچھے ہیں۔ اب یہ لوگ آپ کو کیسے لگتے ہیں یہاں کے؟ یہ کشمیری ہے نا، سمیر بھائی، سجاد بھائی؟ ہاں۔ مودی ہے۔ اچھے تو مودی ہے۔ ییٚتٮ۪تھ چھُ الگٕے مَزٕ یِوان بِریانی کھٮ۪نَس۔ تُہۍ وٕچھِو مام کِتھ پٲٹھۍ چھِ کھٮ۪وان۔ یُتھُے تُہۍ بِریانی چھِو دِوان أکِس کسٹمرَس، اگر کُنہِ تہِ ریسٹورنٹَس پٮ۪ٹھ تہِ گژھو یا تۄہہِ نِش یِمو، تُہۍ کیٛازِ چھِو دَپان یہِ پیٖس چھِ آسان اَتھ منٛز، چِکن پیٖس، یہِ کیٛازِ آسان تَلہٕ تھوٚمُت اَسہِ پٮ۪ٹھ تھاوان بِریانی؟ اَتھ آسہِ ہا کانٛہہ وجہ، کانٛہہ راز آسہِ نا اَتھ؟ وجہ یِہوٚے، یہِ بِریانی چھِنہ گۄڈٕ کھٮ۪وان۔ اَمہِ سۭتۍ میٚژِ۔ اچھا، میٚژِ۔ چِکن پیٖس چھِ آلریڈی کیٛاہ؟ پَتہٕ نیران لاسٹَس گردِ۔ تُہۍ چھِو تھاوان چھُپاونہٕ موٗجوٗب، اَتہِ ما نیرِ کسٹمرَس لاسٹَس بیٚیہِ کینٛہہ؟ اچھا، یِژ پٲٹھۍ تہِ بہٕ کۄپوور چھُس یِوان، سجاد بھائی چھُ کران نِماز بِریانی، سمیٖر بھائی چھُ نِماز کران۔ تُہۍ کیٛازِ چھِو زیادٕ یَکجاہ بیٚہوان؟ تُہۍ کیٛازِ چھِو زیادٕ بیٚہوان یَکجاہ؟ اَسہِ چھِ کسٹمر کَتہِ؟ اچھا، تُہۍ چھِو دوست، تُہۍ چھِوا پانہٕ ؤنۍ؟ بِلکُل، بِلکُل۔ اچھا، فرٛٮ۪نٛڈشِپ چھِو تۄہہِ پانہٕ ؤنۍ، تَوَے چھِو تُہۍ یَکجاہ بیٚہوان۔ زانٛہہ چھُوا گٔمٕژ پانہٕ ؤنۍ لڑٲے کُنہِ ساتہٕ؟ زٕہٕنۍ نہٕ۔ گژھٕنۍ گژھان، تیٚلہِ ہا دِمہٕ بہٕ ترٛوٚس۔ کبھی کبھی ہمارے پاس آتے ہیں، دل کا سکون ملتا ہے۔ بہٕ چھُس دۄہَے دۄہَے یِوان، ہے۔ ژٕ چھُکھ دۄہَے دۄہَے یِوان۔ ژٕ چھُکھ بوزان سیوٚدُے وِلاگر۔ ژٕ کَر یَژھان وِلاگِنٛگ سٹارٹ کَرُن؟ اَوا، کیٛازِ نہٕ؟ گَرٕ کھس، اگر ژٕ وِلاگر آسَکھ، ژٕ کِتھ پٲٹھۍ کَرَکھ وٕنہِ سٹارٹ؟ ہے گایز، السلام علیکُم، ژٕ کِتھ پٲٹھۍ وَنَکھ؟ ہاے گایز، السلام علیکُم۔ اُمید چھِ تُہۍ ٲسِو سٲری ٹھیٖک۔ آز چھِ اَسہِ گژھُن کۄپوارہ۔ اگر ژٕ وِلاگر آسَکھ، وَنَکھ نا ژٕ یِتھَے پٲٹھۍ، آز چھِ مےٚ گژھُن کۄپوارہ۔ وَن ژٕ برونٛہہ کُن وۄنۍ۔ ہاے کرنا یار، کیوں شرماتا ہے یار، کرنا ہاے۔ نہیں، کرنا تھوڑا سا یار، تو تو فیمس ہو گیا نا یار۔ آج ہمارا ویڈیو بھی فیمس ہو جائے گا یار۔ دیکھو، یہ سب کو بننا چاہیے۔ اچھا۔ سمیٖر بھائی، پٔتمہِ لَٹہِ بَنایے مےٚ ژےٚ سۭتۍ ویٖڈیو۔ مےٚ وَنے واریاہَن، اگر تُہۍ یَژھان چھِو کۄپوور یُن، تُہۍ ہیٚکِو بِریانی کھٮ۪تھ ییٚتہِ سمیٖر بھایَس نِش۔ کانٛہہ آوا پَتہٕ؟ واریاہ، واریاہ آو۔ کَنسیشَن کوٚرتھا ژےٚ کینٛہہ؟ آ، واریاہ کَنسیشَن۔ کۭژاہ کَنسیشَن؟ اگر 50 ہُنٛد ڈَبہٕ اوس 60 نٕے دیُت۔ کیٛاہ؟ اگر 50 ہُنٛد ڈَبہٕ اوس 60 دیُت۔ اچھا، 50 ہُنٛد ڈَبہٕ دِژٕ تیٚلہِ 60، ہا؟ یُس کَنسیشَن۔ وۄنۍ ؤنِو تُہۍ پوٚز، تُہٕنٛز بِریانی کیٛاہ چھُ ناو؟ تُہٕنٛز بِریانی، تِہٕنٛز کیٛاہ چھُ ناو؟ اَسہِ چھِ خٲلی ناو یَتھ کشمیٖری بِریانی۔ نہ، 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 کباب بِریانی، کباب بِریانی۔ کیٛاہ ناو چھُ اَتھ؟ نہ، سیوٚد، سیوٚد۔ کٲشُر بِریانی۔ Chicken, chicken, chicken. اَتھ کیٛاہ چِکَن؟ اَتھ منٛز چھِ آسان چِکَن لیگ پیٖس، بیٚیہِ کیٛاہ چھُ؟ نہ، اَتھ لگہِ بیٚیہِ ترٛٲوِتھ راتھ کِس گوٗرۍ نیران کُنہِ جایہِ ما آسہِ پاورَس لوٚگمُت کاو واو سۭتۍ۔ کاو واو برابر، ہا؟ میوٗن ما پھیٖری؟ او، واریاہ۔ تو تُہۍ کٔرِو سپورٹ، یہِ چھُ وَنان یہِ راسِک بھائی، نو بھائی، ہا؟ آ، بے شک۔ اچھا، اس لیے لائک اور سبسکرائب ضرور کریں۔ شیئر کرنا ضرور، ہاں۔ فاینلی دوستو، أسۍ درٛاے گرٕ، کۄپوارِ درٛاے أسۍ۔ مام چھُنہٕ مےٚ دِوان تیز پَکناونَے بایِک۔ أمِس چھُنہٕ مےٚ پٮ۪ٹھ بروسَے۔ مےٚ پٮ۪ٹھ چھُیا بروسہٕ؟ اَکھ رَژھ، کیٛازِ؟ یہِ چھُ وَنان ژٕ دِکھ برٛکھ۔ او، بہٕ دِمہٕ نہٕ برٛکھ کِہیٖنۍ یار۔ تو دوستو، بہٕ واژٕس مامہٕ سُنٛد۔ ساوُتھٕکۍ چھِ وَنان ماتامال، اَسہِ چھِ وَنان نارتھٕکۍ، یعنی کۄپوارِکۍ چھِ اَسہِ وَنان مامہٕ سُنٛد۔ تو مامہٕ سٕنٛدۍ تھوٚو اَسہِ بایِک، وۄنۍ چھِ اَسہِ گژھُن گَرٕ۔ یعنی بہٕ چھُس ہُتہِ روزان اَپارِ، ہُتہِ۔ مام چھِ ییٚتہِ روزان یور اَپارِ۔ مان ژٕ، منٛزٕ چھِ اَکھ کۄل، مگر اَتھ چھُ واریاہ آب وٕنکیٚنَس، تیوٗت آب تہِ چھُنہٕ کینٛہہ، مگر یہِ چھُ واریاہ تُرُن آسان۔ آب چھُ زبردست تُرُن، یہِ وٲے کھۄرَن چھِ خبر کیٛاہ گژھان۔ ماما، رُکہٕ، بہٕ شُٹھیوُس۔ اوہ، اوہ۔ بہٕ توٚرُس یِتھَے پٲٹھی۔ اوہ، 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 اوہ۔ فاینٔلی ووتُس بہٕ دوستو گَرٕ۔ ہٮ۪کَتھ چھِ پوٗرٕ گٔمٕژ ختم۔ مےٚ سوٗنٛچ بہٕ کَرو وِلاگ بنٛد۔ یہِ ٲسِن تُہۍ زانان، أمِس چھُ ناو ابوٗ بکر۔ ابوٗ بکر، یِمَن ؤنِو چَنَل کَر سَبسکرایب۔ چَنَل کَر سَبسکرایب۔ بیٚیہِ فیس بُک پیج تہِ چھِ کَرُن فالو۔ فالو۔ وۄنۍ دِیِو اَسہِ اِجازت، خُدا حافظ۔